اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، آز پرو أسۍ فورتھُک اردو۔ اَسہِ چھُ راتُک چیپٹر تام مۄکلانے۔ یَتھ چھُ ناو گاندھی جی۔ گاندھی جی بڑے انسان دوست لیڈر تھے۔ وہ فرقہ پرستی کے ناسور کے خلاف تھے۔ وہ کہتے ہیں کہ ہندو، مسلمان، سکھ، عیسائی بھائی بھائی ہیں۔ انہیں آپس میں محبت اور رواداری اور بھائی چارے کے ساتھ رہنا چاہیے۔ گاندھی جی تشدد کے بھی خلاف تھے۔ انہوں نے عدم تشدد پر پرچار کیا۔ وہ کہتے ہیں کہ ہمیں ان لوگوں سے بھی محبت کے ساتھ پیش آنا چاہیے جو ہم سے نفرت کرتے ہیں۔ گاندھی جی رنگ، نسل، ذات پات کے بھید بھاؤ کے مخالف تھے۔ ہری جن لوگوں کے ساتھ جو ناروا سلوک اس وقت روا تھا، اسے دیکھ کر گاندھی جی کو بہت دکھ ہوتا تھا۔ انہوں نے ذات پات کے بھید بھاؤ کے خلاف آواز اٹھائی۔ گاندھی جی گاؤں کی ترقی کے خواہاں تھے۔ ان کا خیال تھا کہ اگر دیہات خوشحال ہوں گے تو ملک بھی خوشحال ہوگا۔ اس لیے انہوں نے گھریلو دستکاریوں پر زور دیا۔ گاندھی جی کا خیال تھا کہ انسان کی محبت ضروری ہے۔ اگر مشینوں نے انسانوں کی جگہ لے لی تو انسان کا سارا کام مشینوں نے کرنا شروع کیا تو انسان بیکار ہو جائے گا۔ وہ خود بھی چرخہ کاتتے ہیں اور چرخے کو انہوں نے بڑا رواج دیا۔ 1948 کو ایک افسوسناک واقعہ میں پیش آیا، جب انسانیت کے دشمن نتھورام گوڈسے نے گاندھی جی کو اس وقت گولی مار دی، جب وہ عبادت کرنے کی تیاری کر رہے تھے۔ اس طرح ملک کے ایک عظیم رہنما سے محروم ہو گیا۔ چونکہ ییٚلہِ 1947 منٛز ہندوستان آزاد گوٚو، گاندھی جی اوس بڑٕ نیک دل انسان، نیک دل لیڈر۔ سُہ اوس فرقہٕ پرستی ہٕنٛدِ اَمہِ ناسوٗر نِش، اَتھ ناسوٗرَس اوس خلاف۔ سُہ اوس وَنان کہِ ہیٚنٛدۍ، مُسلمان، سِکھ، عیٖسٲے، یِم سٲری چھِ بٲے بٲے۔ اور یِم سٲری چھِ بٲے بٲے، یِمَن پَزِ پانہٕ ؤنۍ محبت، روادٲری، بھایی چارُک، یہِ حظ یہِ، بھایی چارُک میل مِلاپ تھاوُن پانہٕ ؤنۍ۔ گاندھی جی اوس تشدُدَس خلاف کہِ کُنہِ تہِ جایہِ گژھِ نہٕ کانٛہہ تشدُد یُن کرنہٕ کینٛہہ، کانٛہہ بے گۄناہ گژھِ نہٕ یُن مارنہٕ کینٛہہ، کٲنٛسہِ تہِ گژھِ نہٕ کانٛہہ نۄقصان یُن واتنہٕ کینٛہہ۔ تٔمۍ کوٚر اَمہِ تشدُدُک پرچار۔ کہ تشدد کا پرچار کیا، عدم تشدد کا پرچار کیا۔ وہ کہتے ہیں ہمیں ان لوگوں سے بھی، اَسہِ پَزِ تِمَن لوٗکَن سۭتۍ تہِ محبت کَرُن۔ اَسہِ پَزِ تِمَن لوٗکَن سۭتۍ تہِ محبت کَرُن، یِم لوٗکھ اَسہِ سۭتۍ نفرت کَران چھِ۔ گاندھی جی ووٚن کہِ رنٛگ، نسل، ذات پات، بھید بھاو، یِم فرق گژھن اَسہِ ترٛاونہٕ یِنۍ۔ أسۍ گژھو نہٕ ذات پات ہُنٛد یہِ کلچر تھاوٕنۍ کینٛہہ۔ ذات پات، بہٕ چھُس بوٚڑ ذات، یہِ چھُ لۄکُٹ ذات، بہٕ چھُس بَڑِ خاندانُک، یہِ چھُ لۄکُٹ خاندان، یہِ قٕصہٕ گژھِ نہٕ آسُن کینٛہہ۔ ہریجن لوٗکھ ٲسۍ تَمہِ دۄہ تہِ، یِمن سۭتۍ ناروا سلوٗک ٲسۍ یِوان کرنہٕ، اور تَمہِ دۄہ تہِ گوٚو گاندھی جی یِمن یہِ وٕچھِتھ بَڑٕ دُکھی کہِ یِمن بہرحال اِنسانٕے چھِ، یِمن سۭتۍ پَزِ نہٕ اَسہِ یہِ سلوٗک کَرُن کینٛہہ۔ یِم تہِ چھِ بہرحال بَستے اِنسانٕے دُنیاہَس منٛز آمٕتۍ۔ یِم تہِ چھِ اشرف المخلوقات، یِم تہِ چھِ یہِ حظ یہِ دُنیاہَس منٛز بَسان، یِمَن تہِ چھِ تِمَے چیٖز اللہ تعالیٰ ہَن اعزاز کٔرمٕتۍ عطا یِم اَسہِ چھِ۔ اَسہِ پَزِ نہٕ یِمَن سۭتۍ یہِ حظ یہِ ناروا سلوٗک کَرُن کینٛہہ۔ یِمو کوٚر ذات پاتُک بھید باوُک خلاف تُج أمۍ آواز۔ گاندھی جی اوس یَژھان کہِ گام گژھِ ترقی کَرٕنۍ۔ یِہُنٛد خیال اوس یِہوٚے کہِ ییٚلہِ گام خۄشحال آسَن، تیٚلہِ چھُ مُلُک سورُے آسان خۄشحال۔ کیٛازِ یِمو دیُت زیادٕ زور کہِ گھریلوٗ دستکٲرِیَن منٛز، اَتھٕ کامٮ۪ن ہُنٛد ٲسِو زیادٕ تُہۍ استعمال کران۔ گاندھی جی سُنٛد خیال اوس کہِ اِنسان گژھِ محنت کش بَنُن، یہِ گژھِ نہٕ معذوٗر بَنُن کینٛہہ، یہِ گژھِ نہٕ آلٕژ بَنُن کینٛہہ، یہِ گژھِ نہٕ مِشیٖنَن ہُنٛد سہارٕ بَنُن کینٛہہ۔ کیٛازِ ییٚلہِ تمام کامہِ مِشیٖنو کٔرۍ، یہِ بَنہِ اَماس لَدِ بیٚیہِ أکسٕے جایہِ۔ نتیٖجہٕ درٛاو یِہوٚے کہِ ییٚلہِ مِشیٖنو اِنسان سٕنٛز جاے نی، اِنسان پیوٚو تمام اِنسان سٕنٛز کٲم یُس مِشیٖنو کٔر، نتیٖجہٕ درٛاو یہِ گوٚو بیکار۔ اور سُہ اوس پانہٕ چرخہٕ چلاوان، سُہ اوس پانہٕ یٔنٛدٕر کَتان، اور أمۍ کوٚر یہِ یٔنٛدٕر کَتُن ہِندوستانَس منٛز یہِ حظ یہِ رِواج۔ 1948 منٛز گوٚو یہِ افسوسناک واقعہ، ییٚلہِ اِنسانیتُک دُشمَن نتھورام گوڈسے تٔمہِ گاندھی جی یَس پَتہٕ تَمہِ وقتہٕ گولہِ چلایہِ، ییٚلہِ سُہ عبادتہٕ خٲطرٕ درٛایاو۔ یِتھ کٔنۍ گوٚو سون مُلُک، یِتھ کٔنۍ گوٚو یہِ ہِندوستان أکِس بٔڑِس بار عظیٖم رہنماہَس نِش محروٗم، اور یہِ گوٚو ییٚمہِ دُنیا۔ باقیانہ پَرو اِنشاء اللہ صُبحَس، اَتھ کَرو سوال، باقی والسلام۔